آز گٔے ترٛیٚیِم عیٖد تہٕ یہِ گوٚو پٔتۍ کِنۍ وویُل۔ مگر بھیٖڑ کیٛاہ چھِ؟ پہلگامٕچ چھَنہٕ کَتھٕے، گُلمرگٕچ چھَنہٕ کَتھٕے، یُتھ چھُ گرم۔ سٲرٕے کٔشیٖر چھِ پیٚمٕژ وویُل وٲتِتھ، خاص کر گاندربل، بانڈی پورہٕکۍ نزدیٖک علاقہٕ، حٲجن، سُمبل، شٲدۍ پوٗر، گاندربل، مَنہِ گام چھُ سورُے ییٚتی۔ بَڑٕ خطرناک گرم چھُ۔ ییٚتہِ چھُنہٕ پوٚت ترٛاونَس موقعہٕ۔ تُہۍ وٕچھِو خلق کِتھ کٔنۍ چھِ پَکان۔ کھٮ۪ن کھرٛاکھ مۄکلووُکھ۔ ہُتھ کِنۍ چھُ ٹریفک خطرناک، ییٚتہِ چھُ عرس کا میلہ تہِ چلان۔ ہیٚرِ کِنۍ راجوری پٮ۪ٹھ چھِ آمٕتۍ یور خلق۔ ٹریفک جام چھُ، اَتہِ چھَنہٕ برٛجَس ہٮ۪کان تٔرِتھ گٲڑۍ اَپارِ یَپور کم سے کم أڑِس گٲنٛٹَس۔ یہِ چھِ اَپڈیٹ، یہِ چھِ گرٛاوُنٛڈ زیٖرو اَپڈیٹ۔ تُہۍ چھِ یَپٲرۍ فیملی سۭتۍ کٔمِس سۭتۍ؟ چایا وایا أنمٕژ کیٛاہ؟ تُہۍ چھِو یَپٲرۍ کِنہٕ لٔج یَپٲرۍ انگیٖٹھۍ پٮ۪ٹھ کٲم؟ کٲم لٔج۔ السلام علیکم۔ السلام علیکم۔ جناب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ بہٕ چھُس فیمس گوٚمُت آز۔ ہے، ژٕ چھُکھ فیمس بھائی، ژٕ چھُکھ فیمس ہر کُنہِ جایہِ۔ چاہے کالجس منٛز آسکھ، چاہے ہر کُنہِ جایہِ آسکھ، ژٕ چھُکھ کٲم لٔج، ہاں؟ ہاں؟ کٲم لٔج۔ تُہۍ تشریٖف۔ بس، بس، نہ، نہ، کٔرِو تُہۍ، کٔرِو تُہۍ۔ مگر you are doing good, bro. Thank you, thank you. چلو، بیٚکِس أکِس ویٖڈیوَس منٛز سَمکھو أسۍ۔ مگر وویُل چھُ بَڑٕ، بَڑٕ بھیٖڑ بھاڑ علاقہٕ بَنیومُت آز۔ گرمہٕ نے مٲرۍ۔